فرمان یہِ عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ، دوٚپُن، سیدنا صدیق اکبر کَمہِ آیہِ کوٚر رۄب سٕنٛدِ وَتہِ منٛز مال خرٕچ؟ کِتھ کٲٹھۍ کوٚر رۄب سٕنٛدِ وَتہِ منٛز؟ فرمان یُس سیدنا صدیق اکبر اوس، کمزورن، ضعیف لُکن آزاد کران، مٔلۍ ہٮ۪وان، یِمو اوس اسلام قبوٗل، مگر یِمن ٲسۍ کُفار تہٕ مشرکین ستاوان۔ کٕمن؟ یہِ اوس کمزور غلامن، کمزور ضعیف لُکن مٔلۍ ہٮ۪وان، آزاد کران، مگر کتھ بناہس پٮ۪ٹھ؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے سیدنا صدیق اکبرس ووٚن پنٕنۍ مٲلۍ، پنٕنۍ بابہٕ صٲبن، ابو قحافہ رضی اللہ تعالیٰ عنہ، دوٚپنس، اے میانہِ اولاد، اے میانہِ ابو بکر، ژٕ حض چھُکھ یِم غلام مٔلۍ ہٮ۪وان، ژٕ چھُکھ یِم آزاد کران، ضعیف غلام، کمزور غلام۔ ژٕ چھُکھ مٔلۍ ہٮ۪وان، ترٛاوان چھُکھ۔ مگر میانہِ بچہِ، میانہِ اولاد، اگر ژٕ امہِ بدلہٕ بہادُر جوان آزاد کرکھ، تِم یِہنَے ژےٚ ہر کُنہِ کامہِ منٛز بکار، تِم یِہنَے ژےٚ ہر کُنہِ کامہِ منٛز۔ اگر اسہِ تہِ مول آسہِ، پتہٕ کرِ کانٛہہ رٕژ نیک کٲم، پتہٕ دپٮ۪س مول، "تہٕ ژےٚ کتھ کٔرِتھ یہِ کٲم کران؟ وۄنۍ چھا ضروٗری مسجد پاکس دیُن؟" اگر کانٛہہ چھُنہ رٕژ نیت کران، ییٚمۍ رٕژ نیت آسہِ کٔرمٕژ، یِمو پٔتمہِ لٹہِ مسجد پاکس کینٛہہ پونٛسہٕ دیُت، یِمو نیت کٔر، تِم کرن سُہ وصوٗل۔ رٕژ نیت چھِ رُتُے بجا دِوان۔ أمِس کیٛاہ ووٚن مٲلۍ؟ دوٚپُس، اگر ژٕ امہِ کھۄتہٕ، امہِ بدلہٕ کیٛاہ کرکھ؟ بہادُر جوان، تِم یِہن ژےٚ کامہِ منٛز۔ مگر اولاد سُنٛد جواب بوٗزِو وۄنۍ۔ دوٚپُس، میانہِ بابہٕ صٲب، بہٕ چھُس نہٕ یِم امہِ خٲطرٕ آزاد کران، مےٚ یِن یِم بکار میٲنِس کاروبارس منٛز، میٲنِس تجارتس منٛز بکار۔ بہٕ چھُس نہٕ یِم امہِ حاجتہٕ خٲطرٕ آزاد کران کینٛہہ۔ بہٕ چھُس یِم آزاد کران در رضای حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ کانٛہہ دُنیاہُک غرض چھُم نہٕ کینٛہہ، کانٛہہ مطلب چھُم نہٕ کینٛہہ۔ بس چھِ یِم آزاد کران کُنہِ خٲطرٕ، ذاتِ پاکِ حضرت اللہ جل۔